هي الحلقات تحفظني بآيات من القرآن هي الحلقات تملأني من الشيطان الرجيم. بسم الله الرحمن الرحيم. ربي يسر ولا تعسر وتمم بالخير آمين يا رب العالمين. منصرف اعراب کیا حوال چھ اس مس ترا قسم منصرف غیر منصرف تہ مبنی اسم منصرف پور اس الحمدللہ غیر منصرف چھ اس رات پہ پڑھن غیر منصرف اسم کتھ پہ پرزناو اس تمی حوال چھ یم زن گرامر ول چھ تمو چھ سان خطر واریا آسانی یا سی کرمز سو گو یہ کہ تمو چھ کیا گروپ سج دیت مدن کیا گروپس یمو گروپسو گروپس چک کرت چھ اس ترم فکر کہ یہ چھ منصرف کن غیر منصرف اگر تمو گروپسو مز کانہہ کنہہ گروپک کان لفظ کان اسم دراو امی مطلب گو یہ غیر منصرف اگر نا تیل چھ یہ منصرف مبنی چھ ز پرسنٹ یہ گو نہ آسنس برابر یعنی واریہ کم مبنی ز پرسنٹ آسن گو واریہ کم اڑنمتن پرسنٹن مقابل بل مقابل ز پرسنٹ گو نا اس چھ مانا تھاون تیوت کہین تہ تو بہرحال اس پڑ ترے کیٹاگری رات غیر منصرف اس اکھ گو انبیاء کرام علیہم السلام کے اکثر نام یعنی تہند کثرت سان ناو یم زن چھ تم چھ یوان غیر منصرف تات من دت مثال ابراہیم و ابراہیم آدم و دت گنڈت یتھے پر سلیمان و ہارون و داود و یونس و یم چیز یم ساری اسما آئے سوائے کی نوح لوط محمد صلی اللہ علیہ وسلم و علیہ الصلاۃ والسلام یم آئے یم آئے منصرف یم آئے منصرف من تمہ پہ دم کیٹاگری اس تھی سہ عربی مونس نام عربی مونس ناو تہ عام طور پر البتہ اخ چیز تھا بہ تہ بنت کہ ایکسپشنز گھن تمہ خاطر گھس یہ درواز تھا کھڑکی گھس یل تھا ذہن کیاز کن سات ایکسپشن یہ تھی دپ اما یہ پہ یہ کیا یہ لہذا ایکسپشنز از دیر تو ون یت مجھ مون رات کہ کم یت مجھ کم ایکسپشنز اچھا عربی مونس ناو مثال کے طور پر خدیجہ تو عائشہ تو فاطمہ تو حفصہ تو وغیرہ وغیرہ یتھے پٹ پر مردوں کے وہ نام جو گولتا پر ختم ہوتے ہیں جیسے اسامہ تو اکرمہ تو یا اکرمہ تو یا حمزہ تو ہیں تو وغیرہ وغیرہ ژورم چھو ژورم آز پڑھو أسۍ ژورم ژورم کیٹاگری ژوٗرِم کیٹاگری چھِ مردوں کے وہ نام جو الف نون پر ختم ہوتے ہیں غیر منصرف ہے غیر منصرف اسما بلکہ لکھ تھی اوا یہ بیر من صرف اسما بس شکافی مرد کے وہ نام جو الف نون پر ختم ہوتے ہیں الف نون پر ختم ہوتے ہیں جیسے عثمان نعمان سلیمان عمران وغیرہ ٹھیک مثال چھس بہ امہ موجوب تم تہ زیادہ کیا ذہنس مجھے بیچ نا تو پہ مشرف گھن کی پونچم کیٹاگری فرشتوں کے نام فرشتوں کے نام جبرائیل اسرافیل میکائیل
إسرائيل وغيرها. شيم كاتاغوري شہروں اور ملکوں کے نام. شہروں اور ملکوں کے نام مثال کے طور پر مکہ تو بابلو مصر وغیرہ. ستم کچھ اوزان یعنی شیپس آئی پٹ ہے اوزان کو جمع وزن کو شیپس بوجھو تھی امی اتھ کنٹیکٹس نیو تھی شیپس اوا اتھ پیٹرن. کوئی بات نہیں یہ تیوت مسئلہ کی. اچھا آئی اف آلو کس وزنس پہ اف آلو کس وزنس پہ الفاظ ہیں ات شیپ پہ ات پیٹرنس پہ یم تہ الفاظ ہیں تم سری. مثال کے طور پر اصغر اکبر اللہ اکبر اللہ اکبر ما چھ اس ونن اللہ اکبر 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 ابیض کیا چھ پر اسود احمر وغیرہ. دویم پارٹ فعلاء ات وزن پیٹرنس پہ فعلاء اگر تھی یہ سمجھ فکر چھ کی وزن کیا تھی پڑوی نی وزن ہور تھی کرو یہ تو بہ سن نا تھی اہن حظ ایجاز صاحب کیا چھو تھی فرمان. اچھا اوا شب یہ کرائٹیرین یون مان فا عین تہ لام وزنک سانچہ. سپوز بہار اس ان سیر ترا بٹھ خاطر کیا ترا امس را میٹیریل ضرورت پلس امس سہ سیر ڈبہ ضرورت اس قالب یت ون را میٹیریل یمک یہ قالب اس زن سہ ام سی لفظ بنان ٹھیک ہے یہ تین تھی یتنس فکر کی یہ تین تھی فیلس پہ فکر فیل پڑھنا شروع کرنے بروٹ پڑھ مادہ اور وزن پیٹرن اینڈ روٹ وڈس تک تروہ تھی فکر یہ تو یتنس تھو تھی صرف یوت یوت یاد یتنس تھو تھی یوت وچو بیا چیز وچو تھی ہم وزن اف الو اصغر اف الو اکبر اف الو ابیض اف الو اسود اف الو احمر یعنی وچو نا یہ تین تھی یتنس فکر ہے بالکل میں فیل اس زن نا سہ تمی سات پڑھ نا یہ ایکچولی اسمہ تو
آ یہِ چھُ یہِ چھُ یہِ چھُ بالکل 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 یُس یہِ چھُنہ یُس یُس تۄہہِ وَزَن چھُنہ وَزَن وَزَن تَرِ نہٕ تۄہہِ ییٚتنَس فِکرِ کیٚنٛہہ تُہۍ تھٲیِو یَتھ یَتھ پیٹٲرنَس پٮ۪ٹھ چھِ یِم الفاظ یِوان بَس یِتُے تھٲیِو تُہۍ ییٚتنَس یاد اُلجَنٕچ چھَنہٕ کٕہٕنۍ تہِ ضروٗرت ہومو فونٕز تہِ ہٮ۪کوکھ نہٕ ؤنِتھ کیٚنٛہہ کیٛازِ یہِ چھُ الگ الگ مِثال کے طور پر ییٚتنَس آو اَسگَرُ ییٚتنَس آو اَبیدُ وۄنۍ مہ بَنیو ہومو فونٕز کَر تُہۍ تھٲیِو وَزَن ییٚتنَس یاد یَتھ پیٹٲرنَس پٮ۪ٹھ چھُ یِوان یہِ چھُنہ برونٛٹھ کُن پَرُن اَسہِ یہِ چھُنہٕ وٕنکیٚنُک ٹاپِک کیٚنٛہہ بَس سُنوا یہِ أسۍ چَندَس منٛز سُنا بہٕ نَنٲیِتھ یہِ سُنا بہٕ نَنٲیِتھ اَوا یہِ سُنوا حظ بَنٲیِتھ یَتھ کیٛاہ حظ گٔژھ آسٕنۍ مےٚ باسان نہ کاٹَن کیٚنٛہہ دٔج سۄ پھُہُر مُنِل دٔج آیہِ ہِش وۄتھنَے شاباش دوٚیِم یُس زَن پیٹٲرٕن چھُ دوٚیِم پاٹ سُہ چھُ پھٔہلاوُن پھٔہلاوُن مِثال کے طور پر ہَمراوُن سَوداوُن بَیداوُن سَہراوُن وغیرہ وٕچھو پھٔہلاوُن ہَمراوُن پھٔہلاوُن سَوداوُن پھٔہلاوُن بَیداوُن پھٔہلاوُن سَہراوُن ترٛیٚیِم پھٔہلاوُن اوس پھٔہلاوُن یہِ چھُ پھٔہلاوُن پھُکراوُن گُرباوُن رُحماوُن گُزراوُن وغیرہ یہِ گوٚو سٔتِم ٲٹھِم مُتَفارِق اَسما مُتَفارِق اَسما شَب اَتھ کِتابہِ منٛز یِن نہٕ یِم چیٖز لَبنہٕ نہ نہ یی نہٕ یہِ چھےٚ بہٕ اَتھ کِتابہِ منٛز چھُو تۄہہِ وَنان صرف تھٲیِو تُہۍ ییٚتِنَس یاد یُتُے یوت گایِن اَتھ چھُ برونٛٹھ کَنۍ گایِن تَمہِ سۭتۍ تَروٕ تۄہہِ فِکرِ گَر بُر صرف میٖم چھُ اَمہِ برونٛہہ کَن اَتھ تَروٕ تۄہہِ مُنصرف اَدٕ سا وَنیوٕے گۄڈنٮ۪تھٕے میٖم چھُ یِم شیپٕس یِم مےٚ تۄہہِ پیٹٲرٕن پَرنٲوِو یہِ چھُ پھٔہلاوُن دوٚیِم پھٔہلاوُن ترٛیٚیِم گۄڈنِکۍ کیٛاہ چھُ اَفعلُو اَفعلُو پھٔہلاوُن پھٔہلاوُن بَس مۄکلے أتنٕے ترٛیٚیہِ وَزَن چھِ یِم مُتَفارِق اَسما مُتَفارِق اَسماہَن منٛز چھُ گۄڈنٮ۪تھٕے
گۄڈنیٚتھٕے گوٚو یہِ اِبلیٖسو نہ گوٚو نہ گۄڈنیٚتھٕے اِبلیٖس یہِ لدوان گۄڈنیٚتھٕے. دوٚیِم اَمہِ پَتہٕ کُس چھُ أمِس پَتہٕ پَتہٕ پھِر اَوُن شیطان چھُ أمسٕے وَنان اِبلیٖس چھُ أمِس سۭتۍ کُس چھُ أمِس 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 حِزبہٕ شیطانَس سۭتۍ کُس چھُ فِرعون چھُنہ فِرعون یِتھٕے پٲٹھۍ گوٚو أکِس مِنٹَس فِرعون فِرعونَس سۭتۍ دِیُکھ یِم لیکھنہِ قارون ہا یہِ گوٚو حِزبہٕ شیطان اِبلیٖسو فِرعون قارون ہا مانو اچھا بیٚیہِ کُس نمروٗدو شاباش یِم کوٚت گژھن جہنمو حِزبہٕ لوٗک یعنی اللہ تعالیٰ سٕنٛدِ جمٲژ ہُنٛد چھُ حضرت عمر عمرو عمرو یہِ اوٚن نہ اَتھ منٛز یِم گٔے نہ یور یہِ گژھِ وۄنۍ یہِ گژھِ چھنتَس منٛز عمرو یِمے سٲری عمرو تہِ چھُ یِوان أتھۍ منٛز یہِ دیُت مےٚ تۄہہِ یاد تھاونہٕ خٲطرٕ مطلب یِم چھِ یہِ چھِ حِزبہٕ شیطان یہِ گوٚو حِزبہٕ لوٗک یہِ چھُ یاد تھاونہٕ خٲطرٕ بیٚیہِ کیاہ چھُ أمۍ چھِ یاد روزان اِبلیٖس اِبلیٖسَس سۭتۍ کُس چھُ فِرعون قارون ہارون نمروٗد یِم گژھن سٲری جانور یِمن خٕلاف کُس اوس عمر سَمجھا کا یِم جِناب چھِ غیر مُنصرِف اسما بیٚیہِ ہنا وٕنۍ چھِ پنٛداہ مِنٹ تُہۍ پھِرِو کِتاب تُہۍ پھِرِو کِتاب گۄڈٕ کیٛاہ چھا پھِرِو سا کِتاب پیج نمبر 9 پیج نمبر 9 اسم کی حالت حصہ دوم چھا پھروا چند معرب غیر منصرف اسما کی گردان معانی وۄنۍ چھُو تۄہہِ معانی یاد کر وٕچھو وٕچھو اتنس کیاہ وٕچھ عربیس کیاہ چھِ صفت تۄہہِ گژھِو اردوٗ تہِ انشاء اللہ سٹرانگ وٕچھو اکھ گوٚو مانا کیاہ گوٚو مانا بیاکھ گوٚو معانی یہِ گوٚو واحد یہِ گوٚو جمع أسۍ چھِ دَپان تَلسا یَتھ لفظَس کیاہ مانے مانے نہٕ مانا کیاہ چھُ کیاہ ییٚمہِ لفظُک مانا کیاہ چھُ یِمن الفاظن ہُنٛد معانی کیاہ چھُ سَمجھایا کَتھ تۄہہِ گوٚو اکھ چیٖز کلیر تہٕ یُس تُہۍ سٲنِس سماجس منٛز تُہۍ وٕچھان چھُو ہہ کیاہ اتھ منٛز اوا اوا مُتفرقس منٛز چھُ یِتُے بیٚیہِ تہِ ہیٚکن ٲسِتھ کیٚنٛہہ تہٕ فی الحال یِم چھِ واریاہ کٲفی. اچھا چند مورب غیر مُنصرف یعنی موربس چھُ دوٚیِم قٕسم کیاہ
اکھ چھُ مُنصرف بیاکھ کیاہ گوٚو غیر مُنصرف. اسما کی گردان مع معانی. اچھا ہاں آ ابراہیم چھا ابراہیم یُس زن چھُ ؤنِو کمیو کیٹگری منٛز چھُ یہِ انبیاء علیہم السلام کے اکثر یہِ چھُ غیر مُنصرف. تلسا کٔرِو حظ گردان وۄنۍ ابراہیم ٹھیٖک چھا آ. اچھا مکتو مکتو چھا شہر کانٛہہ نام آو نہ یہِ چھُ غیر مُنصرف لوٚبوٕ نہ تۄہہِ وۄنۍ ما چھُ گین لیکھنٕچ ضروٗرت اتنس تُہۍ تُہنٛدِ خٲطرٕ. لِہذا مکتو مکت مکت اچھا مریمو مریمو گوٚو عربی مونس نام آوا یہِ تہِ غیر مُنصرف مریمو مریما مریما زٕے شکلہٕ چھِ نہ اختیار کران وٕچھِو تۄہہِ اقبال صٲب دَپان رِپیٖٹ کٔرِو بہتر گژھِ چلو أمِس سُنٛد کَتھ مانو یہِ کہِ یہِ گژھِ رِپیٖٹ. یُس تہِ وٕچھ سا اِسمَس چھِ عراب کہِ حوالہٕ ترٛےٚ قٕسٕم. اَکھ چھُ مینلی چھُ زٕے قٕسٕم مورب تہٕ مبنی. مورَبَس چھِ زٕ قٕسٕم مُنصرف غیر مُنصرف تہٕ بیٚیہِ گوٚو ہُہ مبنی. گٔے ترٛےٚ قٕسٕم ؤنِو تُہۍ وۄنۍ سہل گژھنہٕ خٲطرٕ آسان آسٲنی خٲطرٕ ترٛےٚ قٕسٕم مُنصرف غیر مُنصرف تہٕ مُنصرف. آسمان منٛز چھِ اَکھ اِسم کَران ترٛٮ۪ن حالتَن منٛز ترٛےٚ شکلہٕ اِختیار. حالتہِ رفاہَس منٛز زٕ پیش حالتہِ نصبَس منٛز زٕ زبرٕ تہٕ علِف زٕ اِستِثنا ترٛٲیِتھ تہٕ حالتہِ جَرَس منٛز زٕ زیر ٹھیٖک. پَتہٕ چھُ غیر مُنصرف. غیر مُنصرف اِسم یِم زَن چھِ تِم چھِ زٕے شکلہٕ کَران ترٛٮ۪نوٲنی حالتَن منٛز اِختیار. حالتہِ رفاہَس منٛز اَکوے پیش حالتہِ نصبَس تہٕ جَرَس منٛز اَکٕے شکل. گٔے زٕے شکلہٕ اَکھ زبر. زیر چھُنہٕ غیر مُنصرف اِسم حالتہِ جَرَس منٛز قبوٗل کَران نہ چھُ غیر مُنصرف اِسمَس تنوینٕے یِوان ٹھیٖک چھا. تہٕ غیر مُنصرف آسمان منٛز چھِ پَڑِ اَسہِ کیٹَگٔری. کیٹَگٔری منٛز وٕچھتو تۄہہِ اِبراہیٖم وٕچھو بہٕ تَرٕ تۄہہِ یِتھ پٲٹھۍ فِکرِ یہِ چھُ غیر مُنصرف آسما چھُنا یہِ گوٚو رفا اَکھ حالت یہِ گوٚو نصب بیٛاکھ حالت یہِ گوٚو جر بیٛاکھ حالت. رفاہَس منٛز کیٛاہ چھِ علامت پیش نصبَس منٛز زبر. یاد گژھِ تھاوُن دۄن زبرن سۭتۍ چھُ علِف یِوان أکِس زبرٕ سۭتی نہٕ علِف کینٛہہ. اچھا جرس منٛز تہِ چھِ زبرٕے چھُنا. گوٚو یہِ شکل تہٕ یہِ شکل چھِ ہِشی شکل. گوٚو دۄن عرٲبی حالتن منٛز چھُ یہِ اکٲے شکل اِختیار کران تہٕ أکِس رفاہَس منٛز چھُ بیٛاکھ شکل اِختیار کران. گوٚو زٕ شکلہٕ چھُ اِختیار کران. ترٛٲیِن وۄنۍ ییٚتنس ابراہیٖم ابرا ابرا آوا سمجھ ابرا پٔرۍ تو پَتہٕ کیٛاہ چھُ شہر کا نام مکتو مکت مکت یِتھٕے پٲٹھۍ پَتہٕ کیٛاہ چھُ مریم عربی مونس نام مریمو مریم مریم تَمہِ پَتہٕ چھُ اسرایٖل. اسرایٖل چھُ کَس نہ نہ فرشتہٕ کَتہِ چھُ حضرت یعقوٗب علیہ الصلوۃ والسلام سُنٛد لقب چھُنا پیغمبر سُنٛدُے لقب چھُنا. تو اسرایٖلو اسرایٖل اسرایٖل پَتہٕ کیٛاہ چھُ احمرو افعلکی وزنَس پٮ۪ٹھ آو نہ پیٹٲرنَس پٮ۪ٹھ احمرو احمرا احمرا پَتہٕ کیٛاہ چھُ اسودو یہِ تہِ آو أتھۍ پیٹٲرنَس پٮ۪ٹھ اسودو اسودا اسودا. سبحانك اللهم وبحمدك اشهد ان لا اله الا انت استغفرك واتوب اليك.